یِم چیٖز گژھن تسٕے اِنسانس ختم، یِمن یہِ خبر لٔج، بیکری وٲلۍ چھِنہٕ ژوٚٹ صحیح بناوان۔ السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت۔ آز چھِ تتھ متعلق کتھ، سوپورس منٛز بیکری کارخان بنٛد آو کرنہٕ، سُہ آو یتھ وجہس پٮ۪ٹھ کرنہٕ، یِم بِہٲرۍ، اتھ منٛز اوس کٲشُر نفر اکھ تہِ، یِم ٲسۍ ژوٚٹ ییٚمہِ آیہِ بناوان، یِم ٲسۍ ٲٹِس لتہٕ موٚنٛڈ کران۔ بہٕ وَنمو تۄہہِ یتھ ویڈیو کلپہِ منٛز مکمل امہِ سۭتۍ کُس نۄقصان اوس اسہِ گژھان، یہِ تۄہہِ بوٗزمُت آسیو نہٕ کینٛہہ۔ سوپورس منٛز آو سُہ کارخان بنٛد کرنہٕ اور یُس ژوٚٹ آیہِ، سۄ آیہِ أکِس دۄبس منٛز ژھٕننہٕ، یُس تُہۍ ویڈیو وٕچھان چھِو۔ برٛونٛہہ کُن وَنمو بہٕ امہِ ژۄچہِ ہُنٛد نۄقصان کیٛاہ اوس اسہِ۔ کٔشیٖرِ منٛز چھِ اکثر تِم بیکری والن تہِ، یِم اکثر گنڈٕ ٹھوٗل چھِ رلاوان، یِم خراب ٹھوٗل چھِ آسان گٔمٕتۍ، تِم چھِ ژۄچہِ سۭتۍ رلاوان، چاہے سُہ بنٛد آسہِ، یتھ یہِ لگان چھِ۔ یِم یہِ بیکری ژوٚٹ بناوان چھِ، یِم چھِنہٕ یہِ ژوٚٹ پانس تہِ کھٮ۪وان کینٛہہ۔ یِمن چھِ پَے اتھ منٛز کیٛاہ چھُ اسہِ تھوٚومُت رلٲیِتھ، اسہِ کمہِ آیہِ چھِ اتھ مانٛڈ آسان کٔرمٕژ، اسہِ کۭتیٛاہ گنڈٕ ٹھوٗل چھِ آسان رلٲومٕتۍ۔ یِم چھِنہٕ یہِ ژوٚٹ پانہٕ کھٮ۪وان کینٛہہ۔ یُس ژوٚٹ یِم پانہٕ کھٮ۪ن، سُے ژوٚٹ گژھِ ہیٚنۍ، کیونکہ سُہ چھِ آسان یِمو پٲکی سان بنٲومٕژ۔ وۄنۍ بوٗزِو، حرام چیٖز سۭتۍ کُس نۄقصان چھُ أکِس اِنسانس گژھان۔ گۄڈٕنیتھ چھِ حرام کھٮ۪نہٕ سۭتۍ ایٖمانٕچ دولتھٕے مۄکلان۔ دوٚیِم چیٖز چھِ حرام سۭتۍ شرم و حیا ختم گژھان۔ ترٛیٚیِم چیٖز چھِ حرام کھٮ۪نہٕ سۭتۍ بے حیا بنان۔ ژوٗرِم چھِ حرام کھٮ۪نہٕ سۭتۍ روحانیت ختم گژھان۔ پوٗنٛژِم چھِ حرام کھٮ۪نہٕ سۭتۍ بد اخلاق تہِ بنان۔ یِم چیٖز گژھن تسٕے اِنسانس ختم، یِمن یہِ خبر لٔج، بیکری وٲلۍ چھِنہٕ ژوٚٹ صحیح بناوان کینٛہہ۔ بیکری وٲلۍ چھِ حرام طریٖقس منٛز ژوٚٹ اسہِ کھیاناوان۔ اس لیے اگر پنُن ایٖمان، یِم چیٖز بچاوُن چھُو، تیٚلہِ مہ کھیٚیِو یہِ بیکری ژوٚٹ کینٛہہ۔ اکثر چھِ بیکری وٲلۍ امہِ آیہِ ژوٚٹ بناوان۔ کھال کانٛہہ سُہ بیکری وول یُس نہٕ امہِ آیہِ حرام طریٖقس منٛز ژوٚٹ بناوان چھِ کینٛہہ۔ تِمنٕے نِش گٔژھِو یِم نہٕ حرام طریٖقس منٛز ژوٚٹ آسن بناوان۔ تِم کرنٲیِکھ پانہٕ ٹیسٹ، پتہٕ أنِو ژوٚٹ۔ گۄڈٕنیتھ کٔرِو تُہۍ یتھ چیٖزس پٮ۪ٹھ غور، اگر أسۍ پننٮ۪ن جانورن، یا چاہے گاو آسہِ، چاہے تیوٗر آسہِ، چاہے ژھاوُل آسہِ، اگر یِمن تہِ اَسہِ کھیوٚن دیُن چھُ، یِمن تہِ چھُنہٕ موٚکُر کھیوٚن دیُن کینٛہہ، بلکہِ یِمن تہِ چھُ صاف شفاف کھیوٚن دیُن۔ یہِ حُکُم چھُ چاروایَن مُتعلق، یِمن دِیِو کھیوٚن چیوٚن صاف۔ اگر یِہوٚے چاروٲے ژوٗرِ ہُنٛد کھیٛاناوُن اور یُس یہِ دۄد دی، یُس یہِ مال چھُ، یہِ چھُ بنان اَسہِ پٮ۪ٹھ حرام۔ یا اَسہِ چھِ أمِس اَصٕل غذا دیُن، تاکہِ یہِ مال تہِ بنہِ اَسہِ پٮ۪ٹھ حلال۔ یُس یہِ بیکری وانو پٮ۪ٹھ کھیٖر آسان چھِ، یہِ چھِنہٕ لَتہِ وَرٲے تیار گژھان کینٛہہ۔ اَتھ چھِ کٲفی مانٛڈٕچ ضروٗرت آسان۔ اگر تُہۍ یَژھان چھِو أسۍ گژھو حیادار بَنٕنۍ، اَسہِ منٛز گژھِ ایٖمانٕچ دولت روزٕنۍ، یَژھان چھِو اَسہِ گژھِ روحانیت حٲصِل گژھٕنۍ، تیٚلہِ چھِنہٕ یِم چیٖز کھیٚنۍ کینٛہہ، یِم حرام طریٖقس منٛز بناونہٕ آسان یِوان۔ یِم امہِ آیہِ حرام طریٖقس منٛز ژوٚٹ بناوان چھِ، یِمن چھُ ضروٗری رۄبِ کایناتس نِش جواب دیُن۔ رۄبِ کاینات کٔرِن سٲنِس ایٖمانس حفاظت۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔